فیس بُک گوٚو بین ہندوستانس منٛز۔ یہِ چھُ اَپُز، یہِ چھُنہٕ کُنہِ پوٚز۔ فی الحال چھُنہٕ کٕہٕنۍ یِوان یور، وٕچھو کانٛہہ ما یِیہِ۔ فیس بُک گوٚو 2 مِنٹن بنٛد، لیکن لُکھ گٔے پریشان۔ فی الحال چھُنہٕ کٕہٕنۍ یِوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دَپان فیس بُک گوٚو بنٛد، فیس بُک چھُنہٕ وٕنکیٚنَس چلان کِہیٖنۍ نہٕ۔ سٲرٕے کٔشیٖر چھےٚ گٔمٕژ پریشان۔ اِنسٹاگرٛام وِنسٹاگرٛام چھِ گٔمٕتۍ بنٛد وٕنکیٚنَس۔ لیکن اَتھ کیٛاہ دٔلیٖل چھےٚ گٔمٕژ، تہِ وَنو بہٕ تۄہہِ ییٚتی۔ ٹٮ۪نشن ہٮ۪نٕچ چھَنہٕ کانٛہہ ضوٚرَتھ، تُہۍ مہٕ ہیٚیِو پریشان۔ تمام چھِ گٔمٕتۍ وٕنکیٚس پاگل۔ دٔلیٖل کیٛاہ چھِ گٔمٕژ؟ مےٚ چھِ وٕنکیٚنَس تیٖتیٛاہ فون یِوان۔ جناب حُکُم۔ ہے جناب، فیس بُک گوٚو بنٛد کینٛہہ، پریشٲنی مہ ہےٚ ژٕ کینٛہہ۔ فیس بُکَس چھِ اَپڈیٹ یِنہٕ وول، تَوَے گوٚو یہِ، ٹٮ۪نشن مہ ہےٚ ژٕ کینٛہہ۔ یُس یہِ وَنان چھِ نا فیس بُک گوٚو بین، فیس بُک گوٚو بنٛد، شاید چلہِ نہٕ فیس بُک کِہیٖنۍ نہٕ۔ یِم تہِ کنٹینٹ کریٹر چھِ، تِمن آسہِ وٕنکیٚنَس زبردست پریشٲنی گٔمٕژ زِ یَتھ کیٛاہ دٔلیٖل گٔے یَتھ فیس بُکَس۔ فیس بُکَس گوٚو نہٕ کِہیٖنۍ نہٕ، بہٕ وَنو تۄہہِ سورُے دٔلیٖل کیٛاہ چھےٚ، رُکِو اَکھ سیکنڈ۔ فیس بُک کو کیا ہوا ہے؟ وٕچھ تہٕ مےٚ ٲس نہ پَتہ، وٕنکیٚنَس یِن یورٕ یِمَے اِنسان یِمَن دود آسہِ فیس بُکُک، اِنسٹاگرٛامُک۔ وٕنکیٚنَس آسان تمام کران چیٹِنٛگ فیس بُکَس پٮ۪ٹھ، لیکن بِچٲرۍ technically problem in system but restored at بہن۔ اصلی کیٛاہ دٔلیٖل چھےٚ یہِ، بہٕ وَنو تۄہہِ، تھوڑا سٔمِن بیٚیہِ لُکھ، پَتہٕ وَنو بہٕ تۄہہِ۔ Dubai also same issue۔ اورٕ چھَنہٕ مےٚ پَتہ کینٛہہ، بہٕ وَنہٕ فی الحال پنٛنہِ اِنڈیہِچ، اِنڈیاہَس منٛز کیٛاہ چھُ۔ اِنڈیاہَس منٛز چھُ وٕنکیٚس سورُے سِسٹَمٕے بِہِتھ۔ فیس بُک کیوں بین ہوا ہے؟ فیس بُک کیوں بین ہوا؟ ییٚلہِ تۄہہِ گانٛد تُجوٕ، أسۍ چھِ آسان صرف أتھۍ پٮ۪ٹھ، اَسہِ تُج فیس بُکَس گانٛد کٲشرٮ۪و، تیٚلہِ کیٛاہ گژھٮ۪س؟ فیس بُکَس گوٚو اَصلی مسلہٕ یہِ، یِمَن چھُ اَکھ اَپڈیٹ دیُن فیس بُکَس منٛز، ییٚمہِ موٗجوٗب، فار ایٚگزامپٕل، یُتھ پٲٹھۍ فرٛی فایر گیم چھِنہ دِوان اَپڈیٹ، پَتہٕ چھِ آسان سُہ دۄہَس بِہِتھ۔ یِتھَے پٲٹھۍ گوٚو آز فیس بُکَس پٮ۪ٹھ تہِ، اَتھ تہِ چھُ اَپڈیٹ دیُن۔ گۄڈٕنِچ لَٹہِ گوٚو یہِ، اَپڈیٹ چھُنہ تِتھ پٲٹھۍ یِوان کینٛہہ، چینٛجِس ما آسَن یِمَن اَننہِ، اور تَمے موٗجوٗب گوٚو فیس بُک بِہِتھ۔ یہِ گوٚو سٲرسٕے وٕنکیٚنَس۔ کانٛہہ سونٛچہِ شاید ما گوٚو میون اٮ۪کاوُنٛٹ بنٛد۔ مےٚ آے أتھۍ پٮ۪ٹھ دُنہِکۍ فون، "اے عرفان صٲب، اَسہِ حظ گٔے فیس بُک پیجی ؤڑِتھ، اَسہِ چھُنہٕ وٕنکیٚنَس کانٛہہ پیجی چلان۔ اے عرفان صٲب، میون اٮ۪کاوُنٛٹٕے گوٚو بنٛد، بہٕ کیٛاہ کَرٕ؟" لیکن اَصٕل کَتھ چھےٚ یہِ، یہِ گوٚو نہٕ تٔمۍ سٕے یوت کینٛہہ، یہِ گوٚو تمامَن بِہِتھ۔ دَپان کُس تام وایِس چھےٚ خراب یِوان، ییٚتٮ۪تھ چھِ تھوڑا آواز نیران زیادٕ، تَمے موٗجوٗب چھِ یِوان خراب۔ کشمیر کے لوگ پاگل ہوئے ہیں، اس کو اپڈیٹ آیا ہوا ہے، اپڈیٹ یتھ کشمیٖرٕکۍ لُکھ گٔے پاگل۔ اکھ مِنٹ رُکِو تُہۍ، ییٚتہِ چھِ پرابلم تھوڑا، ییٚتہِ چھےٚ لایٹہِ ہٕنٛز پرابلم۔ آ، وۄنۍ گژھِ نہٕ پرابلم کینٛہہ انشاءاللہ۔ دَپان مودیَس چھُ یُن۔ ہے نسا، مودیَس کوٚت چھُ یُن؟ مودیَس چھُنہٕ کُن یُن۔ اس کو اپڈیٹ آیا ہوا ہے۔ آ، فیس بُکَس چھُ آمُت اصلی اپڈیٹ، پرابلم چھَنہٕ کینٛہہ۔ کانٛہہ مہٕ سونٛچ، خبر میون اکاؤنٹ ما گوٚو بین، بین وین گوٚو نہٕ کٲنٛسہِ ہُنٛد اکاؤنٹ۔ تُہۍ کٔرِو مہربٲنی کٔرِتھ ویٖڈیو لایک، یُس یُس وۄنۍ نوٚو نوٚو یی، تٔمِس تام واتناوو انفارمیشن۔ بین گوٚو نہٕ کٲنٛسہِ ہُنٛد اکاؤنٹ، اصل گوٚو اپڈیٹ چھُ یہِ۔ یِتھ پٲٹھۍ فرٛی فایر چھُ یِوان اپڈیٹ، پب جی چھُ یِوان اپڈیٹ، پتہٕ چھُ روزان واریاہس کالس یِتھے پٲٹھۍ زِ مطلب پتہٕ چھِنہٕ یِم ایپلیکیشنہٕ کِہیٖنۍ چلان۔ سُہ ٹینشن مہ ہیٚیِو کینٛہہ، بین نہ گوٚو کٲنٛسہِ ہیک، نہ گوٚو کٲنٛسہِ کینٛہہ، پریشٲنی مہ ہیٚیِو کینٛہہ۔ کمنٹن منٛز لیکھان کُس تام انسٹا تہِ گوٚو، انسٹا تہِ گوٚو، بالکل۔ یِم چھِ دۄنوَے پلیٹ فارم میٹہٕکۍ، یِم چھِ دۄنوَے تَمکی۔ System problem, technically error. ہا، بالکل، بالکل۔ سٲری ؤنِو وۄنۍ کمنٹ باکسس منٛز، تۄہہِ کیٛاہ کیٛاہ باسیٛاو یُتھُے تۄہہِ فیس بُک گوٚو نا لاگ آوُٹ پانَے، تۄہہِ کیٛاہ کیٛاہ باسیٛاو گۄڈٕنٮ۪تھ؟ یُتھُے مےٚ گوٚو نا لاگ آوُٹ، مےٚ دوٚپ، ہے، میٛٲنۍ پیج ویج بٕڑے۔ مےٚ کھُلوو بیٛاکھ فون تہِ، تَتھ تہِ گوٚو یی۔ پَتہٕ کوٚر مےٚ اَتھ مُتعلِق تھوڑا سٔرٕچ، یہِ کیٛاہ دٔلیٖل چھےٚ۔ وۄنۍ آوُس بہٕ لایِو، مےٚ دوٚپ، یہِ انفارمیشن واتناوٕ بہٕ تمامَن تام۔ یِم ہا نہٕ بہٕ کینٛہہ، مےٚ آیہِ دُنہِکۍ لایِو۔ ریسٹور ہو گیا بھائی، ریسٹور ہو گیا بھائی۔ کُس وَنان؟ اَکھ سیکنڈ، بہٕ وٕچھٕ۔ وٕچھان چھُس بہٕ۔ ریسٹور نہیں ہوا بھائی، ابھی فیس بک اور انسٹاگرام ریسٹور نہیں ہوا۔ اَکھ سیکنڈ، بہٕ دِمہٕ توتہِ اَتھ پاسوٲرڈ۔ فیس بُک گوٚو بنٛد؟ نہ، نہ، فیس بُک گوٚو نہٕ بنٛد، نہ گوٚو بین۔ ٹینشن مہ ژٕ کینٛہہ۔ An unexpected error occurred, please try log again. نہ، نہ، وُنہِ گوٚو نہٕ یہِ ٹھیٖک کینٛہہ، وُنہِ چھےٚ پرابلم یِتھَے پٲٹھۍ۔ شہباز چھُ لیکھان، ریسٹور ہو گیا بھائی۔ نہ، ریسٹور گوٚو نہٕ کینٛہہ۔ فیس بُک گوٚو بنٛد چھُ لیکھان بٹ بلال۔ نہ، نہ، نہ۔ بیٚیہِ لیکھِو تُہۍ پنٕنۍ پنٕنۍ کومنٹ، کیٛاہ دٔلیٖل چھےٚ۔ ساحل گیمنگ چھُ لیکھان، سسٹم پرابلم، ٹیکنیکل ایرر۔ آ، بِلکُل، یہِ گٔے پرابلم پتہٕ، یہِ گٔے نہٕ ییٚتہِ یوت کینٛہہ۔ ٹینشن مہ ہیٚیِو تُہۍ کینٛہہ۔ بینڈ ہو گیا بھائی۔ آ، بِلکُل گوٚو بین۔ بین نہ، بین گوٚو نہٕ کینٛہہ۔ ریسٹور ہو گیا بھائی، ابھی ریسٹور نہیں ہوا، وائس نہیں آ رہی ہے۔ چلو جی اعجاز، اللہ حافظ، ٹینشن ہیٚزیو نہٕ کینٛہہ، ریسٹور ما گوٚو یہِ، بین ما گوٚو کٲنٛسہِ، سۄ پریشٲنی ہیٚزیو نہٕ کٕہٕنۍ نہٕ۔